اگر تُہنٛدِ فیملی منٛز کانٛہہ تہِ چھُ یژھان گژھُن عمرہ کرنہِ، کوٚرمُت شہریار ٹوٗر اینڈ ٹرٛیولز، یِم زن عمرہ چھِ کرناوان، یِمن زن واریاہ ٹایم چھُ گوٚمُت عمرہ کرناوان لُکن، بیٚیہِ واریاہ اصل فیسلٹی، واریاہ کم پونٛسن پٮ۪ٹھ چھِ یِم نیاناوان عمرہ کرنہِ۔ واریاہ زٕ ترٛےٚ نفر چھِ یِمن پنٕنۍ آسان، یِم تتہِ گایڈ چھِو تۄہہِ آسان، یِم تۄہہِ پراپر چھِ ہاوان کہِ کتھ جایہِ کیٛاہ چھُ گوٚمُت۔ سُہ کٔرۍزیو ضروٗر کنٹیکٹ، نمبر ٲسِو تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان، یِمن سۭتۍ کٔرۍزیو ضروٗر کنٹیکٹ۔ السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن بڈگامہِ اندر چھُ پیش یِوان أکِس 6 ؤرِش بچی سۭتۍ۔ دوستو، یُس زن سکوٗل پٮ۪ٹھ چھِ ٲسمٕژ گرٕ پکان تہٕ اورٕ چھُ اکھ گاڑِ وول یِوان، سُہ چھُ أمِس ٹاس ژھٕنان۔ دوستو، تَمہِ پتہٕ چھُ سُہ گاڑِ وول ژلان تہٕ ییٚمہِ کارن یہِ بچی چھِ اَمے ساتہٕ یہِ دُنیا ترٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، بیٚیہِ دِیِن أہنٛدٮ۪ن گرِکٮ۪ن صبر۔ دوستو، وۄنۍ چھِ زینبن گرِکۍ ژھانڈان انصاف۔ تِم چھِ وَنان کہِ اگر ہسا یہِ گاڑِ وول آو اورٕ، أمۍ ژھُن أمِس ٹاس، کم از کم تُلہِ ہا أمِس یہِ بچی تھوٚد، ترٛاوہس ترٛیشہِ قطرٕ کہِ یہِ ما بچہِ ہا، یا اَتہِ پٮ۪ٹھ واتناوِ أمِس نزدیٖکی ہاسپٹل۔ سُہ کیٛازِ ژوٚل یہِ ترٛٲوِتھ أتی؟ دوستو، وۄنۍ چھِ أسۍ تہِ ژھانڈان انصاف، أہنٛدۍ گرِکۍ تہِ چھِ انصاف ژھانڈان۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ اُہُنٛد بچی ہُنٛد انصاف مِلہِ ہا۔ فی الحال چھِ پُلیٖسن لٔجمٕژ اَتھ پٮ۪ٹھ انویسٹیگیشن کرٕنۍ کہِ یہِ کُس نفر چھُ اوسمُت، تہٕ بیٚیہِ گژھِ یہِ نفر یُن جلدی رٹنہٕ، اَتھ پٮ۪ٹھ گژھِ یِنۍ کاروٲیی کرنہٕ، تاکہِ دُبارٕ یِہن نہٕ سانہِ کٔشیٖرِ منٛز یِتھۍ واقعہ پیش کِہیٖنۍ۔ تۄہہِ چھُو پانہٕ تہِ پَے کہِ آز کوٗتاہ تیز چھِ آسان یِم گاڑِ وٲلۍ پکان۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ اُہُنٛد انصاف مِلہِ ہا۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔